کسی کو مکان آیا حصے میں، کسی کو دکان آئی۔ یُتھُے حصہٕ چھُنہ گژھان گرن، چھُنہ گژھان، مول گوٚو ہُمِس سۭتۍ، موج گٔے ییٚمِس سۭتۍ۔ وۄنۍ چھِ اکثر ماجہِ روزان کٲنٛسن نِش، کٲنٛسن شُرٮ۪ن نِش چھِنہ روزان۔ چھُم کوٗنٛس نیٚچوٗ، بہٕ روزٕ أمۍ سٕے سۭتۍ۔ شٲعر کیٛاہ وَنان؟ دَپان، کسی کو مکان آیا حصے میں، کسی کو دکان آئی۔ کسی کو مکان آیا حصے میں، کسی کو دکان آئی۔ میں گھر میں سب سے چھوٹا تھا، میرے حصے میں ماں آئی۔ أکِس آو دُکان، أکِس آو مکان، أکِس آو زٔمیٖن، أکِس آو کیٛاہ تام، ہُہ گوٚو زِٹھ باغ، یہِ گوٚو کیٛاہ تام۔ دَپان، مےٚ چھُ عظیٖم سرمایہِ، میٲنِس حصس منٛز آیہِ موج۔ اللہ اکبر۔ صحابہٕ صٲب یِوان، دَپان، مےٚ دِ حظ مشورٕ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ یِمہٕ ہا ژےٚ سۭتۍ غزوَس منٛز، بدرس منٛز، اُحدس منٛز، حُنینس منٛز، بہٕ حظ پکہٕ ہا تۄہے سۭتۍ۔ فرموس، موج چھے زِندَے؟ اہن حظ۔ گژھ ماجہِ نِش، جنت دی پروردگار۔ اللہ اکبر۔ اللہ اکبر۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. موسوم کورٮ۪ن لۄکٹہِ جگرن زِندٕ ٲسۍ دفناوان۔ موسوم کورٮ۪ن لۄکٹہِ جگرن زِندٕ ٲسۍ دفناوان۔ پیوٚو نوٗرِ پرتو آو خلقُک انہار مدیٖنس۔ پیوٚو نوٗرِ پرتو آو خلقُک انہار مدیٖنس۔ پھٔلۍ رحمتٕکۍ پوش ووت نوٗرُک رۄخسار مدیٖنس۔ پھٔلۍ رحمتٕکۍ پوش ووت نوٗرُک رۄخسار مدیٖنس۔ کیُتھ بخشُے خطابہ پانہٕ ذاتن، چھِم نہٕ الفاظ نعتن۔ کیُتھ بخشُے خطابہ پانہٕ ذاتن، چھِم نہٕ الفاظ نعتن۔ تیُتھ چھُم نہٕ ادبٕے شوٗبہِ یُتھ گُفتار مدیٖنس۔ تیُتھ چھُم نہٕ ادبٕے شوٗبہِ یُتھ گُفتار مدیٖنس۔ پھٔلۍ رحمتٕکۍ رحمتٕکۍ پوش، ووت نوٗرُک رۄخسار مدیٖنس۔ مۄنڈن یتیٖمن فاقہٕ ہتی، سورٕ بور بردوش تِہُنٛدُے۔ مۄنڈن یتیٖمن فاقہٕ ہتی، سورٕ بور بردوش تِہُنٛدُے۔ سوٗز ذاتِ پاکن غم زدن غمخوار مدیٖنس۔ سوٗز ذاتِ پاکن غم زدن غمخوار مدیٖنس۔ پھٔلۍ رحمتٕکۍ پوش، ووت نوٗرُک رۄخسار مدیٖنس۔ یِم چشمہٕ وُچھِ ہن نوٗر وتہِ ہٕنٛز سۄ گردِ مُبارک۔ یِم چشمہٕ وُچھِ ہن نوٗر وتہِ ہٕنٛز سۄ گردِ مُبارک۔ ہا عرشہِ والیا فرش کٮ۪ن دِتھ تار مدیٖنس۔ ہا عرشہِ والیا فرش کٮ۪ن دِتھ تار مدیٖنس۔ پھٔلۍ رحمتٕکۍ پوش، ووت نوٗرُک رۄخسار مدیٖنس۔ تمام تعریف، حمد و ثنا، بزرگی برتری خالقِ کائناتس کُن، درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ مسلمانو، آیت کٔر مےٚ تلاوت پننِس خطبس اندر سورہ لقمانٕچ آیت نمبر 14۔ یۄس آیت مےٚ پٔتمہِ جمعہ تہِ ییٚتھس تلاوت کرے، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ۔ رۄب کران بیان، اسہِ ہسا کٔر انسانس اکھ وصیت، تاکید کوٚرُس۔ تاکید کوٚر اسہِ أکِس انسانس، پننٮ۪ن والدینن سۭتۍ روٗزِ حسنِ سلوک کران۔ حملته امه، یاد پاوُن پنُن موج۔ حملته امه، سۄ موج یۄس ژےٚ پننِس رحمس منٛز روٗزٕے پکناوان، پالان۔ وهنا على وهن، تکالیفن پٮ۪ٹھ تکالیف۔ وفصاله في عامين، پتہٕ روٗزٕے یِہوٚے موج دۄن ؤرین ژےٚ دۄد دِوان۔ أن اشكر لي ولوالديك، وۄنۍ روٗزِ شُکر گُزار اکھ میون بیٚیہِ پننِس مٲلِس ماجہِ۔ ییٚتٮ۪ن رۄبن کوٚر پننہِ عبادتُک تذکر، تتہِ کوٚرُن تذکر پننِس مٲلِس ماجہِ سۭتۍ روٗزِو حسنِ سلوک کران۔ ییٚتٮ۪ن رۄبن کوٚر تذکر میون بٔنۍزیو شُکر گُزار، تتٮ۪ن کوٚرُن تذکر مٲلِس ماجہِ ہُنٛد تہِ بٔنۍزیو شُکر گُزار۔ اور خاص کر یتھ آیتس منٛز آو ماجہِ ہٕنٛز یہِ تکلیف، یہِ کوٚر رۄبن ییٚتھس بیان۔ ماجہِ ہاے پیٚیہِ ستم تُلٕنۍ، اے مُسلمانا، اے انسانا۔ یۄس یہِ موج، یہِ چھُ عربی لفظ اُم۔ اُمُک لفظی معنی چھُ نیران جڑ۔ کُلِس یُس یہِ گۄڈ چھُ آسان، موٗل چھُ آسان، اَتھ چھِ وَنان جڑ۔ اُمُک مطلب گوٚو یی، أکِس اولاد سُنٛد جڑ چھُ أہٕنٛز موج آسان۔ اَوٕ موٗجوٗب بظٲہِر کُلِس چھِ أسۍ وٕچھان، اَتھ چھِ لنٛجہِ، کُل چھُ تازٕ، مگر یہِ کُل چھُے ژےٚ اورٕ جواب دِوان، مےٚ کُلِس تعریٖف کرن والہِ، میانٮ۪ن لنٛجن تعریٖف کرن والہِ، موٗلس کُن کر نظرا، گۄڈس کُن کر نظرا۔ کبھی نہ ٹوٹے شاخ میرے، سوکھے نہ کملائے۔ ہے میانہِ لنجہِ، یِم گژھن نہٕ زٕہٕنۍ خراب۔ میٲنۍ پنہٕ ؤتھٕر، یِم گژھن نہٕ زٕہٕنۍ تہِ خراب۔ کیازِ؟ خوش و خرم دیکھوں اس کو تازہ نظرِ آئیں۔ یِم گژھنَے ژےٚ تازٕ نظرِ۔ اتھ چھے پٔتۍ کِنۍ موج، اتھ چھُ پٔتۍ کِنۍ امیُک جڑ، اتھ چھُ پٔتۍ کِنۍ امیُک موٗل۔ سینکڑوں ہوئے ہیں دنیا میں واقعہ ایسے۔ یِم کُلۍ وٕچھکھ ژٕ دُنیاہس منٛز کۭتیاہ، مگر قرآنِ مجیدس منٛز کوٚر کینٛژن ماجن ہُنٛد تذکرٕ پروردگارن۔ کٔمِس ماجہِ ہُنٛد؟ مائے مریم صدیقہ یا امِ موسیٰ جیسے۔ یا چھے موج تتہِ روٗزمٕژ حضرت عیسیٰ علیہ الصلوۃ والسلامس، نتہٕ موج حضرت موسیٰ علیہ الصلوۃ والسلام۔ بہٕ اوسُس تۄہہِ پٔتمہِ جمعہ ییٚتنَس مٲلۍ سُنٛد تذکرٕ کران، یہِ مول کیٛاہ چھُ آسان۔ مگر یَتھ جمعہس منٛز ماجہِ ہُنٛد تذکرٕ، مُسلمانو، کینٛژن ماجن ہُنٛد تذکرٕ کوٚر پانہٕ قرآنِ مجیدس منٛز بیان حضرت اللہ جل شانہ۔ تتھ منٛز چھُ اُمِ موسیٰ، یعنی موج حضرت موسیٰ علیہ الصلوۃ والسلام۔ رب کران بیان، ان فرعون علا فی الارض، ییٚلہِ زٔمیٖنس پٮ۪ٹھ اوس ڈامِننٹ، غلبہٕ کوٚرمُت فرعونن، ییٚمۍ پنُن قوم، پنُن مُلک اوس قبیٖلن منٛز تقسیٖم کوٚرمُت، فتنہٕ کٔرِنۍ ییٖتیٛاہ برپا۔ دوٚپُن، اگر یِمن پانہٕ ؤنۍ روٗد اتحاد و اتفاق، فرعون سٕنٛز حکوٗمت روزِ نہٕ کامیاب کینٛہہ۔ بہتر گوٚو یی، ڈِوایڈ اینڈ روٗل۔ تتھ منٛز اوس بوٚڑ قبیٖلہٕ بنی اسرائیل۔ پتہٕ دوٚپُن، یہِ بنی اسرائیل کرہون بیٚیہِ کمزور، یہِ چھُ بوٚڑ قبیٖلہٕ، یِم گژھنم پگاہ پھِرِتھ۔ دیُتُن حُکم، یِم تہِ بچہِ زٮ۪ن، یِم کٔرِوکھ قتل۔ اور جلادو کوٚر تی۔ بچہِ چھُ زٮ۪وان، یہِ چھُ قتل کران، بچہِ چھِ زٮ۪وان، یِم چھِ قتل کران۔ جلاد آیہِ، اے فرعون، ییٚلہِ أسۍ بچہِ روزو قتلٕے کران، موٚزوٗر کتہِ بنہِ پگاہ؟ غۄلٲمی کُس کرِ؟ خدمت کُس کرِ؟ مُلٲزِم کم لاگہوکھ؟ فرعونن بدلوو پنُن فٲصلہٕ، دوٚپُن، وۄنۍ گوٚو اکہِ ؤری یَلہٕ ترٛاوُن، بیٚیہِ ؤری گٔے قتل کرٕنۍ۔ ییٚمہِ ؤری بچہِ ٲسۍ یَلہٕ ترٛاوٕنۍ، یِم ٲسۍ زِندَے تھاوٕنۍ، اَمہِ ؤری زاو حضرت ہارون علیہ الصلوۃ والسلام، موسیٰ علیہ الصلوۃ والسلامس بوے۔ اور ییٚمہِ ؤری بچہِ ٲسۍ قتل کرٕنۍ، اَمہِ ؤری زاو حضرت موسیٰ علیہ الصلوۃ والسلام۔ ماجہِ اوس غم، ماجہِ دوٚپ، فرعونن چھُ حُکم کوٚرمُت، شاید چھُ وۄنۍ قتل گژھُن میٲنِس بچس۔ رۄب کران یہِ بیان، وَأَوْحَيْنَا إِلَىٰ أُمِّ مُوسَىٰ۔ رۄب کران بیان، مےٚ کٔر وحی موسیٰ صٲبنہِ ماجہِ کُن۔ مےٚ ترٛوو تٔمِس دِلہِ مُبارکس منٛز الہام۔ کیٛاہ ترٛوومس الہام؟ ژٕ روز پننِس بچس دۄد دِوان، ژٕ روزُن پنُن بچہٕ رچھان۔ یام ژےٚ باسی خطرٕ محسوٗس باسی، پنُن بچہٕ بٔرزٮ۪ن صندوٗقس، یہِ ترٛٲوزٮ۪ن آبس۔ بہٕ چھُس ژےٚ سۭتۍ وعدٕ کران۔ رۄب کران بیان، مےٚ ووٚن أہنٛزِ ماجہِ، بہٕ چھُس ژےٚ سۭتۍ وعدٕ کران، یہِ بچہٕ واتہِ واپس چانہِ کھۄنہِ منٛز۔ اکھ روزِ صحیح سلامت، بیٚیہِ بنہِ عظیٖم پیغمبر، یہِ مرسل رسول علیہ الصلوۃ والسلام۔ اور اتھ آیتس منٛز دیُت رب العالمینن دۄن چیٖزن ہٕنٛز خوشخبری۔ اکھ خوشخبری، صحیح سلامت واتہِ چانہِ کھۄنہِ منٛز حضرت موسیٰ علیہ الصلوۃ والسلام، ژٕ رچھہن۔ دوٚیِم خوشخبری ٲس یہِ، یہِ آسہِ مرسلن منٛز، یہِ آسہِ رسول علیہم الصلوۃ والسلام۔ اور سپدیو پتہٕ تی مسلمانو، ییٚمہِ ساتہٕ أمِس خطرٕ باسیو محسوٗس، موج تُلان پننِس بچس صندوٗقس تراوان، امہِ پتہٕ چھس آبس منٛز تراوان، مگر شیطانس چھُ پنُن مِشن، شیطان کتہِ ترٛایہِ یلہٕ؟ شیطانن ترٛوو وسوس دِلہِ مُبارکس منٛز، اے موج، پنُن بچہٕ چھِ ہن آبس تراوان۔ یہِ چھُ وٕچھُن ماجہِ ہٕنٛز تڑپ مسلمانو۔ بچہٕ ترٛوومُت آبس، پتہٕ دپان موج، دپان اُمہِ موسیٰ، ہے، مےٚ ما کٔر غلطی؟ مےٚ ترٛوو پنُن اولاد آبس منٛز۔ پتہٕ چھِ پننہِ کورِ ونان، سۄ ٲس زِٹھ بیٚنہِ حضرت موسیٰ علیہ الصلوۃ والسلامس، گژھ أمِس بٲیِس تھاو نظر، ژٕ وٕچھ أمِس ما واتہِ کینٛہہ نۄقصان، ژٕ وٕچھ أمِس سۭتۍ کیٛاہ معاملہٕ سپدِ۔ یۄس بیٚنہِ فرعون سٕنٛدِس شٲہی محلس منٛز ٲس نوکری کران، خادمہ۔ یِہوٚے بیٚنہِ روٗز نظر تھاوان، نظر تھاوان، نظر تھاوان۔ تتہِ ٲس فرعون سٕنٛز گرٕ واجٮ۪نۍ، رٕژ گرٕ واجٮ۪نۍ، نیک گرٕ واجٮ۪نۍ حضرت آسیہ۔ پتہٕ آسہٕ تٔمِس خادمہ، تِم آسہٕ آب کھالان دٔریاو منٛز، تِمن پیوٚو نہٕ، یہِ حض چھُ قرآن، یہِ چھُس بہٕ گرِ دٔلیٖل اَنان کینٛہہ، یہِ چھُ قرآنِ مجیٖد سورہ قصص، سورہ قصص پٔرۍزیو۔ پتہٕ آسہٕ تِم آب کھالان، تِمو کھول یہِ بچہٕ، یہِ اوس نہٕ رۄبس پنُن وعدٕ کرُن برابر۔ بچہٕ واتنووُکھ آسیہس نِش۔ اے، یہِ چھُ قتل کرُن۔ فرعون آو بُلاونہٕ، فرعون آو، بچہٕ کرہون نہٕ قتل، مگر آسیہ لٔج وننہِ۔ اے فرعون، وقالت امرأة فرعون قرة عين لي۔ اے فرعون، ترٛاوہن یہِ بچہٕ یلہٕ۔ کیٛاہ پتہ یہِ بچہٕ ما بنہِ سانٮ۪ن چشمن ہٕنٛز ٹھنڈک، أمِس بچہٕ سٕنٛدِ ذٔریعہٕ ما واتنایہِ اَسہِ نفع پروردگار۔ بیان کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لو أقر فرعون بأن يكون له قرة عين۔ اگر فرعونن تہِ ونیو یہِ بنہِ سانٮ۪ن چشمن ہٕنٛز ٹھنڈک، فرعونس تہِ دِیہِ ہا أہٕنٛزِ گرٕ واجنہِ ہٕنٛدۍ پٲٹھۍ ہدایت پروردگار۔ یہِ چھِ أمِس بچہٕ سٕنٛز برکت۔ یہِ ما چھُ وۄنۍ عام بچہٕ، یہِ چھُ پیغمبر۔ عام پیغمبر نہٕ کینٛہہ، مرسلن منٛز۔ موسیٰ علیہ الصلوۃ والسلام، اگر فرعونن تہِ ونیو یہِ بچہٕ بنہِ سانٮ۪ن چشمن ہٕنٛز ٹھنڈک، خبر فرعونس تہِ ما دِیہِ ہا ہدایت پروردگار۔ بچہٕ آو بچاونہٕ، بچہٕ چھِ رچھان آسیہ، بچس چھُ وۄنۍ دۄد دیُن۔ رۄب کران بیان، دایہِ آیہِ بُلاونہٕ، دِیِو سا بچس دۄد، مگر رۄب کران بیان، وحرمنا علیہ المراضع، تمام داین ہُنٛد دۄد کوٚرُس حرام پروردگارن۔ موسیٰ، یہِ لۄکُٹ بچہٕ، یہِ چھُ دۄد ہٮ۪تان چاہس۔ یہِ گٔے اکھ داے، یہِ گٔے بیٛاکھ، یہِ گٔے بیٛاکھ۔ کٲنٛسہِ ہُنٛد دۄد چھُنہٕ چٮ۪وان موسیٰ علیہ السلام۔ وۄنۍ کیٛاہ کرو؟ شاہی محلہٕ منٛز آیہِ یِہوٚے موسیٰ صٲبٕنۍ زِٹھ بیٚنہِ۔ دوٚپُن، "فلٲنۍ جایہِ چھِ خاتوٗن۔ ؤلِو کرو کوٗشِش، تُہُنٛد دۄد ما چیٚیہِ موسیٰ علیہ الصلوۃ والسلام۔" خاتوٗن آیہِ بُلاونہٕ، پننی موج، اُمہِ موسیٰ علیہ الصلوۃ والسلام، "وَل سا، دِ سا بچس دۄد۔" موسیٰ علیہ الصلوۃ والسلام چھُ پننہِ ماجہِ ہُنٛد دۄد چٮ۪وان۔ آسیہ گٔے خۄش، شٲہی محلٕکۍ یِم تمام نوکر چاکر گٔے خۄش، بچن لوگ دۄد چیوٚن۔ وۄنۍ چھُے ژےٚ یتھ محلس منٛز کرُن ٹھہراو۔ وۄنۍ چھُ ییٚمِس بچس دۄد دیُن، ژٕ گٔیکھ وۄنۍ مُلازِمہ، ژےٚ تھوٚوہے تنخواہ، ژےٚ کوتاہ مال چھُے ضروٗرت، دوٚپُن، نہ، یتھ گرس منٛز ہٮ۪کھ نہٕ ٹھہراو کٔرِتھ، یتھ محلس منٛز ہٮ۪کھ نہٕ ٹھہراو کٔرِتھ، بہٕ کرٕ پننِسٕے گرس منٛز ٹھہراو۔ اگر تُہۍ یژھان چھِو بچہِ گوٚژھ دۄد چیوٚن، مےٚ چھو ذمہٕ دٲری واریاہ، بہٕ ہٮ۪کہٕ نہٕ یتھ محلس منٛز روٗزِتھ کینٛہہ، بہٕ بیٚہمہٕ ہا پننِسٕے گرس منٛز۔ دوٚپُس، ٹھیٖک چھُ، نِن پنُن گرٕ۔ رۄب چھُ بیان کران، دپان، موسیٰ، اُمہِ موسیٰ پننِس بچس دۄد دِوان، پننِسٕے بچس پرورش کران۔ یہِ چھِ سۄ عظیٖم موج، کائناتٕچ اکٲے موج، ییٚمِس پننِسٕے بچس دۄد چٮ۪نس پٮ۪ٹھ معاوضہٕ چھُ دِنہٕ یِوان۔ اَوٕ موٗجوٗب چھِ أسۍ مذاقن منٛز تہِ کٲنٛسہِ مذاق کران، ہے، ژےٚ چھے بنیمٕژ اُمہِ موسیٰ، یعنی ژےٚ چھُے ہپٲرۍ تہِ فٲیدٕ، یپٲرۍ تہِ فٲیدٕ۔ اُمہِ موسیٰ ہیوٗ کُس چھُ فٲیدٕ مند؟ دۄد چھُ پننِس بچس دِوان، تنخواہ چھُ فرعون سٕنٛدِ خزانہٕ منٛز نِوان۔ یہِ چھُ قرآنِ مجیٖد سورہ قصص منٛز۔ اور یُس أمِس ماجہِ سۭتۍ یہِ وعدٕ اوس کوٚرمُت پروردگارن، تہٕ وٕچھِو یہِ وعدٕ کَمہِ آیہِ کوٚر برابر رۄبِ ذوالجلال۔ اور اَمہِ قٕصہٕ تل چھُ فِکرِ تران، أمِس ماجہِ کۭژاہ تڑپ چھِ آسان۔ ماجہِ ہٕنٛزِ تڑپ کٔر قرآنِ مجیدس منٛز کۭژاہ وضاحت کٔر پروردگار۔ وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ، اَسہِ کوٚر اِنسانس تاکید، ژٕ روز ماجہِ سۭتۍ، مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک کران۔ انصاف گوٚو یی، یتھ کامہِ منٛز ییٖژاہ محنت، تتھ چھُ تیوٗتاہ بوٚڑ بارٕ انعام۔ مٲلِس نہٕ تیٖژاہ محنت پٮ۪وان کرٕنۍ، بیٚنہِ نہٕ تیٖژاہ محنت پٮ۪وان کرٕنۍ، مامس نہٕ تیٖژاہ محنت پٮ۪وان کرٕنۍ، باین نہٕ تیٖژاہ محنت پٮ۪وان کرٕنۍ، مشقت پٮ۪وان ماجہِ تُلٕنۍ۔ اوے موٗجوٗب چھُس یوٗتاہ بوٚڑ بارٕ مقام دِوان پروردگار۔ اگر گۄنہن چھِ مغفرت ضروٗرت، تیٚلہِ بن پننہِ ماجہِ ہُنٛد وفادار۔ اگر رزق چھُ ضروٗرت، روزگار چھُ ضروٗرت، تیٚلہِ بن پننہِ ماجہِ ہُنٛد وفادار۔ اگر جہادُک ثواب چھُ ضروٗرت، تیٚلہِ بٔنِو پننٮ۪ن ماجن ہُنٛد وفادار۔ اگر رۄب سٕنٛز رضا چھُ ضروٗرت، تیٚلہِ بٔنِو پننٮ۪ن ماجن ہُنٛد وفادار۔ اگر دعا چھُ یژھان قبوٗل کرناوٕنۍ، تیٚلہِ روٗزِو پننٮ۪ن ماجن ہٕنٛدۍ وفادار۔ رۄب کرن بیان، "إن الحسنات يذهبن السيئات"۔ تُہنٛزو نیکیو سۭتۍ چھِ تُہنٛدۍ گۄناہ ختم گژھان۔ مٲلِس ماجہِ خدمت کرنہٕ سۭتۍ چھِ تُہنٛدۍ گۄناہ مٹاوان پروردگار۔ بہٕ اوسُس نا پٔتمہِ جمعہ تہِ ونان، کیٛاہ ونان سُہ شخص؟ عظیٖم پیغمبر، "أصبت ذنبا عظیما، ذنبا عظیما"، یعنی مےٚ حض بٔڑۍ گۄناہ یا رسول اللہ صلی اللہ علیہ وسلم۔ موج چھے زندٕ نہ حض، یعنی اگر موج آسہِ ہا زندے، کر حسنِ سلوک، بڑٮ۪ن گۄنہن کری مغفرت پروردگار۔ دعا چھُکھ یژھان قبوٗل کرناوُن؟ رویہِ زٔمیٖنَس پٮ۪ٹھ چھِ کینٛہہ لُکھ، تِہُنٛد چرچہٕ چھُیی نہٕ آسان یَتھ فرشَس پٮ۪ٹھ، مگر عرشَس پٮ۪ٹھ چھُ تِہُنٛد چرچہٕ کران ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ وجہ چھُ آسان مول تہٕ موج۔ اگر آسمانن منٛز تِہُنٛد چرچہٕ، وجہ چھُ مول تہٕ موج۔ صحیح مسلم کتاب البر والصلہس منٛز تابعین بزرگس متعلق بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، "إن خير التابعين رجل"، تابعینو منٛز چھُ اکھ صاحبہ، ییٚمِس ناو آسہِ اویس۔ اویس بن عامر، مٲلِس آسٮ۪س ناو عامر، قبیلس آسہِ ناو کرن، اویس بن عامر کرنی رحمت اللہ۔ صحیح مسلمس اندر یہِ روایت۔ سُہ حض چھُ تابعین، صحابی چھُنہٕ، تٔمۍ نہ کوٚر مےٚ سۭتۍ ملاقات، مگر "وله والدة هو بها بر"، سُہ چھُ پننہِ ماجہِ ہُنٛد وفادار، سُہ چھُ ماجہِ سۭتۍ حُسنِ سلوٗک کران۔ أمۍ حُسنِ سلوٗکن چھُس یوٗتاہ مقام کوٚرمُت عطا۔ اگر قسم کرِ، تُہُنٛد قسم چھُ پوٗرٕ کران پروردگار۔ ماجہِ ہٕنٛدۍ خدمتن کوٚرنس یوٗتاہ مقام عطا۔ اگر دعا کرِ، تُہُنٛد دعا چھُ قبوٗل کران پروردگار۔ اے میانیو یارو، اگر ہا گوٚو ملاقات، پانس ہا کرنٲوزیو تٔمِس اتھِ دعا۔ صدیق اکبرس کوتاہ مقام، ابو بکر اگر سمکھیووُے دعا کرنٲوزِ تٔمِس اتھِ۔ فاروق اعظمس کوتاہ مقام، اے فاروق اعظم اگر سمکھیووُے پانس کرنٲوزِ دعا۔ اللہ اکبر۔ اللہ اکبر۔ سٲری چھِ پننہِ پننہِ وقتہٕ ژھاران، صدیق اکبر چھُ پننہِ وقتہٕ ژھاران، 23 ہجری منٛز ژھاران حضرت عمر رضی اللہ تعالیٰ۔ مگر نبی علیہ الصلوۃ والسلام اوس بیان کوٚرمُت، سُہ یِیہِ یمنہٕ پٮ۪ٹھ، سُہ یِیہِ یمنہٕ پٮ۪ٹھ، نمبر 1۔ نمبر 2، موج آسٮ۪س حیات، سُہ آسہِ ماجہِ ہُنٛد وفادار۔ نمبر 3، تٔمِس آسہِ بدنس پٮ۪ٹھ سفید داغ۔ چھو تُہنٛز نِشٲنی۔ یمنہٕ پٮ۪ٹھ چھُ اکھ اکھ جماعتھا یِوان، امدٲدی فوج یِوان، یِمن چھُ سوال کران فاروق اعظم رضی اللہ تعالیٰ عنہ۔ نہ حض، کِہیٖنۍ نہ حض، اَسہِ منٛز چھُیی نہٕ کانٛہہ اویس بن عامر۔ اَکہِ دۄہ آو اکھ جماعتھا، اہن حض چھُ اَسہِ منٛز اکھ اویس بن عامر، مگر تُہۍ کیٛازِ یوٗتاہ ژھاران؟ خاص نہ حض تُہُنٛد چرچہٕ کایناتس منٛز کینٛہہ، سُہ چھُ عام مُسلمان، تۄہہِ کیٛاہ کرُن؟ أنۍوُن بُلٲوِتھ۔ بُلاونہٕ آو حضرت اویس بن عامر قرنی رحمت اللہ۔ سوال چھُس کران حضرت عمر رضی اللہ تعالیٰ، ناو کیٛاہ چھُ؟ اویس۔ مٲلِس کیٛاہ چھُ ناو؟ عامر۔ اویس بن عامر چھُکھ ژٕے؟ اہن حض۔ اویس بن عامر قرنی چھُکھ ژٕے؟ اہن حض۔ جسمس پٮ۪ٹھ چھُے سفید داغ؟ اہن حض۔ موج چھے زندے؟ اہن حض۔ کرکھ نا میانہِ خٲطرٕ دعا؟ اللہ اکبر۔ اے عمر، ژٕ چھُکھ صحابی، ژےٚ گٔیی نبی علیہ الصلوۃ والسلام سٕنٛز صحبت حٲصِل، بہٕ چھُس عام مُسلمان۔ اے اویس، بہٕ نا چھُس پانہٕ ونان، مےٚ ہا یہِ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمی ووٚننم اویسس، ؤنۍ زِ میانہِ خٲطرٕ کرُن دعا۔ ؤنِو اے عمر، مےٚ وَن بہٕ کُس دعا کرے؟ دَپُس، اے میانہِ رۄبا، عمر چھُے وَنان، میانٮ۪ن گۄنہَن کٔرۍزِ مغفرت، اے میانہِ رۄبا۔ دعا کران اویس بن عامر قرنی رحمت اللہ علیہ، اے میانہِ رۄبا، مغفرت کٔرۍزِ حضرت عمر رضی اللہ تعالیٰ۔ کسی کو مکان آیا حصے میں، کسی کو دکان آئی۔ یُتھُے حصہٕ چھُنہ گژھان گرن، چھُنہ گژھان؟ مول گوٚو ہُمِس سۭتۍ، موج گٔے ییٚمِس۔ وۄنۍ چھِ اکثر ماجہِ روزان کٲنٛسن نِش، کٲنٛسن شُرٮ۪ن نِش چھِنہ روزان؟ چھُم کوٗنٛس نیٚچوٗ، بہٕ روزٕ أمۍ سٕے سۭتۍ۔ شٲعر کیٛاہ وَنان؟ دَپان، کسی کو مکان آیا حصے میں، کسی کو دکان آئی۔ کسی کو مکان آیا حصے میں، کسی کو دکان آئی۔ میں گھر میں سب سے چھوٹا تھا، میرے حصے میں ماں آئی۔ أکِس آو دُکان، أکِس آو مکان، أکِس آو زٔمیٖن، أکِس آو کیٛاہ تام، ہُہ گوٚو زِٹھ باغ، یہِ گوٚو کیٛاہ تام۔ دَپان، مےٚ چھُ عظیٖم سرمایہِ، میٲنِس حصس منٛز آیہِ موج۔ اللہ۔ صحابہٕ صٲب یِوان، دَپان، مےٚ دِ حض مشورٕ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض یِمہٕ ہا ژےٚ سۭتۍ غزوس منٛز، بدرس منٛز، اُحدس منٛز، حُنینس منٛز، بہٕ حض پکہٕ ہا تۄہے سۭتۍ۔ فرموس، موج چھے زِندَے؟ اہن حض۔ گژھ ماجہِ نِش، جنت دی پروردگار۔ اللہ اکبر۔ اللہ اکبر۔ عظیم پیغمبر صلی اللہ علیہ وسلم، من احق بحسن صحابتی، مےٚ یِم پنٕنۍ قریب چھِ، رشتہٕ دار چھِ، مےٚ کوتاہ زیادٕ پہمتھ حق کٔمۍ سُنٛد چھُم؟ قال امک، موج چھے نہٕ، پتہٕ امک، موج چھے نہٕ، پتہٕ امک، بیٚیہِ موج، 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 پتہٕ مول۔ اللہ اکبر۔ پتہٕ مول۔ خوابس منٛز چھُ جنتُک سیر کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، مےٚ کوٚر خوابس منٛز جنتُک سیر۔ مےٚ وُچھ جنتس منٛز اوس اکھ صاحب قرآن مجیدٕچ تلاوت کران۔ دوٚپ تِمن، یہِ کُس صاحبہ؟ یہِ حض حارث بن نعمان رضی اللہ تعالیٰ عنہ۔ یہِ پرٛژھوس نہٕ، اے حارث، ژٕ کیٛاہ ییٖژاہ عملہ کران؟ چٲنۍ تلاوت بوٗز مےٚ جنتس منٛز۔ نہ، یورے کوٚرہس بیان، کذالکم والبر، کذالکم والبر۔ نیکی گٔے نا یِہے، نیکی گٔے نا یِہے، اجر گوٚو نا یِہوے، اجر گوٚو نا یِہوے۔ ژٕ اوسُکھ نا پننیو رشتہٕ دارو منٛز زیادٕ پننہِ ماجہِ سۭتۍ حسنِ سلوک کران؟ أمۍ حسنِ سلوکن چھُ یوٗتاہ مقام تہٕ مرتبہٕ دیُتمُت، جنتس منٛز بوٗز چٲنۍ تلاوت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ موج چھِ موج۔ موج مُسلمان سٕنٛز چھا، غٲر مُسلِم چھا؟ موج چھِ موج۔ موج جانور سٕنٛز چھا، موج اِنسان سٕنٛز چھا؟ موج چھِ موج مُسلمان۔ پرٛٮ۪تھ ؤریٕچ مے یُس رٮ۪تھ چھُنا آسان، مے رٮ۪تٕچ دوٚیِم آتھوار چھِ یِوان مدٲرٕس ڈے مناونہٕ، ماجٮ۪ن ہُنٛد دۄہ۔ مناو ماجہِ ہُنٛد دۄہ دۄہے دۄہے۔ وٕچھ کِتھ کٔنۍ چھِ یہِ مناوُن۔ رغم انفہ، رغم انفہ، رغم انفہ۔ اللہ اکبر۔ نبی بیان کران صلی اللہ علیہ وسلم، تباہ برباد گوٚو، تباہ برباد گوٚو، تباہ برباد گوٚو۔ ترٛیٚیہِ لٹہِ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُس حض؟ ییٚمۍ لوٚب مول تہٕ موج دۄیو منٛز اکھا، یا مول نتہٕ موج، پتہٕ توٚگُس نہٕ یِمو ذٔریعہٕ جنت زینُن۔ تُہنٛدِ خٲطرٕ چھُ یہِ خرٲبی، یہِ بربٲدی بیان کران رسول اللہ صلی اللہ علیہ وسلم۔ اکھ صحابی آو، دوٚپُن، والدین یِم گُزریمٕتۍ، تِہنٛدۍ حق چھِم حض یا رسول اللہ؟ کینٛژھن آسن تۄہہِ منٛز والدین گُزریمٕتۍ، رۄب کٔرِن تِمن مغفرت، جنت الفردوس کٔرنکھ عطا۔ پانٛژھ حق کٔرۍ بیان نبی رحمتن صلی اللہ علیہ وسلم۔ فرموکھ، آ، گۄڈٕنیُک، تِہنٛدِ خٲطرٕ ٲسۍزیو خیرُک دُعا کران۔ دوٚیِم، تِہنٛدٮ۪ن گۄنہن خٲطرٕ ٲسۍزیو مغفرت منٛگان۔ ترٛیٚیِم، یہِ تِمن سۭتۍ وعدٕ آسنو کٔرمٕتۍ، تِم وعدٕ ٲسۍزیو برابر کران۔ مگر کٕم وعدٕ؟ مگر شرعی طور صحیح وعدٕ آسُن، ہُم وعدٕ نہٕ کینٛہہ۔ کٲشِر پٲٹھۍ مٲلۍ ماجہِ آسہِ ووٚنمُت، تٔمۍ آسہِ وصیت کٔرمٕژ، ہمساین سۭتۍ روٗزِ نہٕ سیوٚد، تہِ نہٕ کینٛہہ۔ صحیح وعدٕ یِم آسن۔ ژوٗرِم، یِم تِہنٛدۍ رشتہٕ دار آسنو، مالٮ۪ن ماجہِ ہٕنٛدۍ رشتہٕ دار، تِم جورٕ۔ پوٗنٛژِم، یِم تِہنٛدۍ دوس آسن، یار آسن، تِمن سۭتۍ رٕتۍ تعلقات تھاوٕنۍ۔ یِمن والدین گُزریمٕتۍ آسن، پانٛژھ حقوٗق بیان کٔرمٕتۍ نبی رحمتن صلی اللہ علیہ وسلم۔ گۄڈٕنیُک، دعایہِ خیر۔ دوٚیِم، دعایہِ مغفرت۔ ترٛیٚیِم، یِم تِمن سۭتۍ عہد وعدٕ کٔرمٕتۍ، تِم وعدٕ برابر کرٕنۍ۔ ژوٗرِم، تِہنٛدٮ۪ن رشتہٕ دارن تِم قریب انٕنۍ۔ اور امہِ پتہٕ پوٗنٛژِم، یِم تِہنٛدۍ یار دوس آسن، تِمن سۭتۍ رٕتۍ تعلقات تھاوٕنۍ مُسلمان۔ اَوٕ موٗجوٗب چھُس بہٕ وَنان، گٔژھِو مزارن پٮ۪ٹھ، مگر جمعہ جمعہ مہٕ کٔرِو ڈِسایڈ، عیٖد عیٖد مہٕ کٔرِو ڈِسایڈ۔ کُنہِ تہِ ساتہٕ گژھ، دۄہلہِ گژھ، راتھ کیُتھ گژھ، پتہٕ وٕچھُن یہِ مول موج کتٮ۪ن چھُ مدفوٗن، یِم کتٮ۪ن چھِ دفن، پتہٕ ٲسۍ تِہنٛدِ خٲطرٕ دعایہِ مغفرت منٛگان۔ سانہِ خٲطرٕ آو زیارت قبور جٲیز قرار دِنہٕ۔ ییٚلہِ پننہِ ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ چشمانِ مبارکو اوٚش ہاران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، صحیح مسلمٕچ روایت، کتاب الجنائزس اندر، پننہِ ماجہِ ہٕنزِ قبرِ وٕچھِتھ چشمانِ مبارکو شارن رسول اللہ صلی اللہ علیہ وسلم، الم یجدک یتیما فآویٰ۔ بچپنس منٛز یتیٖم گٔمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ أمِس ماجہِ ہٕنٛزِ شفقت یاد پٮ۪وان نبی رحمتس صلی اللہ علیہ وسلم۔ چشمانِ مبارکو چھُ یوٗتاہ اوٚش ہاران، دپان صحابہٕ صٲبن تہِ چھُ چشمو کِنۍ اوٚش وسان۔ تیوٗت اوٚش ہاران رسول اللہ صلی اللہ علیہ وسلم۔ صحابہٕ صٲبو کٔر ژھۄپہٕ، کٔرِو حض ژھۄپہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُکھ، میانیو یارو، مےٚ منٛگیو رۄبس اجازت، بہٕ کرٕ ہا پننہِ ماجہِ ہٕنٛدِ خٲطرٕ دعایہِ مغفرت، مگر رۄبن دیُتنم نہٕ تمیُک اجازت۔ مگر پتہٕ موٚنگمس اجازت، بہٕ کرٕ ہا زیارت قبور، بہٕ کرٕ ہا ماجہِ ہٕنٛزِ قبرِ ہٕنٛز زیارت۔ رۄبن دیُتنم زیارت قبورُک اجازت۔ اے میانیو یارو، اے میانیو امتیو، فزوروا القبور فإنها تذکر الموت۔ زیارت قبور ٲسۍزیو کران، قبرن نِش ٲسۍزیو گژھان، امہِ سۭتۍ آسہِ موت یاد پٮ۪وان۔ پتہٕ چھِ أسۍ مٲلِس ماجہِ تمہِ ساتہٕ قدردان بنان، مگر پتہٕ چھنہٕ تِہنٛز ژھاے تہِ لبنہٕ نظرِ یِوان۔ پتہٕ چھِ أسۍ ونان، کاش امہِ کُٹھِ منٛز گژھِ ہا تٕہنٛز آواز۔ پتہٕ چھِ أسۍ ونان، کاش جایہِ نمازِ پٮ۪ٹھ بیٚہہِ ہا، پتہٕ آسہِ ہا بیٚیہِ تِتھے کٔنۍ دۄیہِ خٲر کران۔ ونان مولوی صٲب، مےٚ حض ٲس موج، ییٚلہِ مُصلحس پٮ۪ٹھ ٲس بیٚہوان، اکھ ٲس ہمسایہِ شُرٮ۪ن خٲطرٕ تہِ منٛگان، بیٚیہِ ٲس میانہِ خٲطرٕ تہِ آسان دُعا کران۔ مولوی صٲب، مےٚ حض ٲس موج، سۄ حض ٲس تمامن بے روزگارن خٲطرٕ منٛگان، پتہٕ ٲس میانہِ خٲطرٕ تہِ آسان دُعا کران۔ مولوی صٲب، مےٚ حض ٲس موج، ییٚلہِ حض مُصلحس پٮ۪ٹھ ٲس بیٚہوان، بہٕ نہ حض اوسُس نہٕ ہُشار سپدان، بہٕ نہ حض اوسُس نہٕ بیدار سپدان۔ سۄ حض ٲس گھنٹہٕ وار مُصلحس پٮ۪ٹھ بیٚہوان، پتہٕ ٲس ہمساین خٲطرٕ تہِ آسان منٛگان، پتہٕ ٲس میانہِ خٲطرٕ تہِ آسان منٛگان۔ آز برونٛٹھ زٕ ترٛےٚ رٮ۪تھ اوسُس بہٕ تربیت دِوان، عمرہ تربیت۔ حٲج صٲبو اوس حاجن منٛز تقریباً آسہِ ہا 50 ٹُو 60۔ موج ٲس گُزریمٕژ، مس تہِ اوسُس سفید گوٚمُت، عمرہس اوس درٛامُت۔ یہِ وُچھ مےٚ تربیتس دوران واریاہ زیادٕ وداو، واریاہ زیادٕ وداو۔ أمِس وُچھ مےٚ، یُس سُہ کھاسہٕ چھُنہ آسان، سانہِ ماجہِ بیٚنہِ چھِ وَلان، یہِ وُچھ مےٚ أمِس کھاسہٕ نٲلۍ۔ تربیت مۄکلٲو، یہِ آو مےٚ نِش، کوٚرُن صحیح دۄیہِ خٲر۔ 50، 60 وُہُر آسہِ ہا، ماجہِ تہِ آسہِ ہا خبر کوٗتاہ کال گوٚمُت گُزریمتِس۔ دوٚپُن، ژےٚ چھا حض پتہ مولوی صٲب بہٕ کیٛازِ اوسُس ودان؟ دوٚپُن، مےٚ چھےٚ ہمیشہِ آسان پنٕنۍ موج سۭتۍ، بہٕ چھُس آسان ہمیشہِ اوے موٗجوٗب ودان۔ مےٚ چھُ بار بار، مےٚ چھُنہٕ سۄ پننہِ دٮ۪ماغہٕ منٛز نٮ۪بر نیران۔ پتہٕ اوس أمِس کھاسہٕ ؤلِتھ۔ مےٚ چھُنہٕ فتوا دیُن، تٔمۍ اوسا صحیح کوٚرمُت، تٔمۍ اوسا سُہ غلط کوٚرمُت۔ دوٚپُن، یُس یہِ وٕچھان چھُکھ نا، یہِ چھُ مےٚ پننہِ ماجہِ ہُنٛد کھاسہٕ، وۄنۍ چھُس بہٕ یہِ تُہنٛدِ بدلہٕ پانس ولان۔ ماجن بٔنِو قدردان، ماجن بٔنِو قدردان۔ پتہٕ چھُ ونان انسان، پتہٕ چھُ ونان انسان، چھُس دپان بیٚیہِ بوزٕ ہا بعد الصلوٰۃ۔ شٲعر لیکھان، چھُس دپان بیٚیہِ بوزٕ ہا بعد الصلوٰۃ، بر مصلیٰ چٲنۍ تِم دۄیہِ خٲر تہٕ نعت۔ موجی، ژٕ کِتھ کٔنۍ ٲسٕکھ آسان منٛگان؟ بوز میٲنۍ موج، چھِم دُعا چٲنۍ مےٚ سرمایہ حیات۔ اللہ۔ موج، اگر مےٚ وٕنکٮ۪ن کُنہِ جایہِ کامیٲبی میلان چھِ، اگر بہٕ دُنیاہَس منٛز کامیاب چھُس، چھِم دُعا چٲنۍ مےٚ سرمایہ حیات۔ مُشکِلن اندر بنان وجہ نجات۔ اگر مُشکِلن نجات چھُ میلان، یِم چھِ ماجہِ ہٕنٛدۍ دۄیہِ خٲر۔ یۄس سُہ موج آسان دۄیہِ خٲر کران، گژھ عالمہٕ کٮ۪ن گُلن کٔرِن رٲچھ پروردگار، میٲنِس گُلس تہِ کٔرِن حفاظت پروردگار۔ یۄس عالمہٕ چٮ۪ن کورٮ۪ن کٔرِن آباد پروردگار، میانہِ کورِ تہِ کٔرِن آباد پروردگار، یۄس موج آسان منٛگان۔ چھُس منٛگان پروردگارس بالیقین، چھُس منٛگان پروردگارس بالیقین۔ کیٛاہ؟ موج تھٲیزٮ۪ن صالحاتن ہم نشین۔ ربا، مےٚ کیٛاہ توٚگ پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ کرُن؟ وۄنۍ تھٲیزٮ۪کھ تِم ہمساے صحابن، وۄنۍ تھٲیزٮ۪کھ تِم ہمساے صالحینن۔ اللہ اکبر۔ اگر مول موج مشرک تہِ آسہِ نا، ژےٚ چھُے ونان اسلام، تِمن بن اطاعت گزار، تِہُنٛد دل دُکھٲوزِ نہٕ کینٛہہ، ژٕ بن تِتھے کٔنۍ اطاعت گزار یِتھ کٔنۍ پننہِ ماجہِ اوس اطاعت گزار سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ موجی ان اسلام، نا مےٚ کیٛاہ کرُن اسلامس؟ موجی ان ایمان، نا مےٚ کیٛاہ کرُن ایمانس؟ اکہِ دۄہ ووٚننس رد بد، نعوذ باللہ، اسلامس یہِ گژھُن، یہِ گژھُن، پیغمبر صٲبس وغیرہ، او یہِ ودان ودان آو ابو ہریرہ رضی اللہ تعالیٰ۔ یا رسول اللہ صلی اللہ علیہ وسلم، دۄہے ٲس میٲنۍ موج انکار کران، مگر از گوٚو نہٕ برداشت، از گٔے چٲنِس ذاتِ مبارکس متعلق حد پار کران۔ کٔرِو نا میانہِ ماجہِ ہٕنٛدِ خٲطرٕ دعا، تٔمِس تہِ گوٚژھ ہدایت دیُن پروردگار۔ دستِ مبارک تُل رسول رحمتن صلی اللہ علیہ وسلم، اللہم اہد ام ابی ہریرہ۔ ربا ہدایت کر ابو ہریرہ سٕنٛدِ ماجہِ۔ ابو ہریرہ گوٚو غرٕ، ماجہِ اوٚنمُت ایمان، تٔمۍ اوٚنمُت اسلام۔ گوٚبرا اندر ما اژ، بہٕ چھسے غسل کران۔ ٹھٔہر، گۄڈٕ کٔرۍزِ ٹھہراو۔ سُہ پرٛاریو نیٚبرٕ کنی، اندر یُتھُے اژنُک اجازت میلیو، اندر ژاو ابو ہریرہ۔ دوٚپنس، گوٚبرا، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ بیٚیہِ آو ابو ہریرہ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ میانہِ ماجہِ حض کوٚر ہدایت پروردگارن، میانہِ ماجہِ ہٕنٛدِ خٲطرٕ کٔرِو بیٛاکھ دعا۔ مومنن ہٕنٛدٮ۪ن دِلن منٛز گوٚژھ اسہِ ماجہِ پٔترن ہُنٛد محبت ترٛاوُن پروردگار۔ دپان دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ کرن بیان، یُس تہِ مومن چھُ یِوان کائناتس، تِہنٛدٮ۪ن دِلن منٛز ترٛوو اسہِ ماجہِ پٔترن ہُنٛد محبت پروردگارن۔ تۄہہِ چھو پتہ یہِ موج کِژھ بنے؟ پتہٕ اوس استاد ابو ہریرہ، شاگرد ٲس پنٕنۍ موج۔ پتہٕ ٲس سوال کران موج، سوالن اوس جواب دِوان ابو ہریرہ۔ پتہٕ ٲس مسلہٕ پرژھان موج، مسلن اوس جواب دِوان ابو ہریرہ رضی اللہ تعالیٰ۔ اَوٕ موٗجوٗب چھُ سیرت نگار کران بیان، دپان، تیٖتِس کالس کوٚرُے نہٕ حج ابو ہریرہ رضی اللہ تعالیٰ عنہن، ییٖتِس کالس موج ٲس زِندٕ، کیازِ موج ٲس عمر رسیٖد، موج ہیٚچ نہٕ ترٲوِتھ حضرت ابو ہریرہ رضی اللہ تعالیٰ۔ پتہٕ ییٚلہِ کُن اوس آسان گژھُن، سلام اوس کران، اجازت منگنہِ اوس یِوان ابو ہریرہ، سلام اوس کران، "السلام علیک یا امتا ورحمۃ اللہ وبرکاتہ۔" موج سلامت روز، سلامتی ٲسۍ نے، رحمت ٲسۍ نے، مغفرت ٲسۍ نے۔ موج ٲس واپس یہِ جواب دِوان، "وعلیک یا بنیا، ژےٚ پٮ۪ٹھ تہِ آیہِ میانہِ گوٚبرا، ورحمۃ اللہ وبرکاتہ۔" دپان پتہٕ اوس ابو ہریرہ ونان، "رحمک اللہ کما ربیانی صغیرا۔" موج گژھ تِتھے پٲٹھۍ کرنے رحم پروردگار، تِتھے پٲٹھۍ کرنے رحم پروردگار، یِتھ کٔنۍ بچپنس منٛز ٲسٕکھ مےٚ پٮ۪ٹھ رحم کران۔ دپان موج ٲسٕس واپس جواب دِوان، "گوٚبرا، گژھ، رحمک اللہ کما بررتنی کبیرا۔" ژےٚ پٮ۪ٹھ تہِ کرن تِتھے کٔنۍ رحم پروردگار، یِتھ کٔنۍ مےٚ بُزرگی منٛز، مےٚ بُجرس منٛز چھُکھ مےٚ پٮ۪ٹھ رحم کران۔ والدین نہ بنن نہٕ مسلمان۔ والدینن ہُنٛد دعا رٔٹِو۔ والدینن ہٕنٛدیو دعاو سۭتۍ چھِ زنجیٖر پھٹان۔ عوف بن مالک رضی اللہ تعالیٰ عنہ، یُتھ عظیٖم صحابی، ییٚمہِ ساتہٕ عوف بن مالک آو گرفتار کرنہٕ، زنجیٖر آیہِ بنٛد کرنہٕ، مول موج گٔے پریشان، اولاد دود آیہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ حض نیٚچوٗ گوٚو گرفتار، سُہ حض گوٚژھ وۄنۍ آزاد گژھُن، دعا کٔرِو۔ یہِ ما چھُ ییٚتیُک پیٖر صٲب دَپہِ، یہِ گٔے میٲنۍ کٲم۔ وظیفہٕ دیُت رسول رحمتن صلی اللہ علیہ وسلم۔ مول موج روزِ وِردِ زبان انان، لا حول ولا قوة الا باللہ۔ روٗزِو پننِس گوٚبرس خٲطرٕ منگان۔ موج روٗز ییٖژاہ منگان، ییٖژاہ منگان، یوٗتاہ منگان۔ یِم زنجیٖر بنٛد آسہٕ عوف بن مالکس، یِم زنجیٖر پھُٹرایہِ پروردگارن ماں کی دعا کی بدولت۔ زنجیٖرن منٛز گوٚو یلہٕ۔ حضرت عوف بن مالک رضی اللہ تعالیٰ عنہ یُتھُے آو مسلمانو، اوٗنٹنہِ گوٚو سوار۔ ییٚمہِ ساتہٕ تٔمۍ پنٕنۍ اوٗنٹِنۍ کٔڑ، دپان دُشمنن ہٕنٛدۍ اوٗنٹ تہِ ٲسۍ اتھ آنگنس، دُشمنن ہٕنٛدۍ اوٗنٹ ٲسۍ اتھ جمع۔ ییٚمہِ ساتہٕ تٔمۍ پنٕنۍ اوٗنٹِنۍ کٔڑ، ہُم اوٗنٹ آیہِ سٲری پانس سۭتۍ۔ پننِس گرس دروازس تہِ چھُ تھکھ کڑان حضرت عوف بن مالک رضی اللہ تعالیٰ عنہ۔ مٲلِس ماجہِ پیٚیہِ نظر، اتہِ چھُ عوف بن مالک آمُت جب ہٮ۪تھ۔ یِم آیہِ سٲری در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ کٔنۍ حض سپدیو واقعہ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔرۍتو بیان یِمن اوٗنٹن سۭتۍ کیٛاہ کرو وۄنۍ۔ فرمووُکھ، اصنع بها ما احببت۔ یِتھ کٔنۍ پننٮ۪ن اوٗنٹن سۭتۍ چھِو کران، یِتھ کٔنۍ پننِس مالس سۭتۍ چھِو کران، یِمن سۭتۍ تہِ روٗزیو تی کران۔ یعنی یِم چھِو تۄہہِ وۄنۍ پنٕنۍ۔ چھُ تۄہہِ پنُن۔ دپان، امے سۭتۍ آو جبریٖل، امے ساتہٕ گٔے آیت نازل، وَمَن یَتَّقِ اللَّهَ یَجْعَل لَهُ مَخْرَجًا۔ اللہ اکبر۔ یُس رۄبس چھُ بنان کھوژن وول، اللہ اکبر۔ یُس رۄب سُنٛد خیال تھاوِ، تُہنٛدٮ۪ن حقوٗقن ہُنٛد خیال چھُ تھاوان، رۄب چھُ تُہنٛد خیال تھاوان۔ کیُتھ خیال؟ وَیَرْزُقْهُ مِنْ حَیْثُ لَا یَحْتَسِبُ۔ تپٲرۍ چھُس رِزق سوزان پروردگار، یپٲرۍ نہٕ وہمہٕ گُمان تہِ چھُ آسان۔ ژٕ چھُکھ یژھان مالدار بنُن، کُس چھُنہٕ یژھان؟ ژٕ چھُکھ یژھان چٲنِس رِزقس گٔژھ برکت گژھٕنۍ، کُس چھُنہٕ یژھان؟ ژٕ چھُکھ یژھان چانہِ عمرِ گٔژھ برکت گژھٕنۍ، کُس چھُنہٕ یژھان؟ بن پننِس مٲلِس ماجہِ ہُنٛد وفادار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔